السلام علیکم دوستو، اکھ غزل ہٮ۪تھ چھُس بہٕ ڈاکٹر شیدا تُہنٛدِس خدمتس منٛز حٲضِر۔ وۄمید چھِ تُہۍ کٔرِو پسنٛد۔ سنجیدٕ کلام چھُ۔ ٲنہٕ خانن اندر بسان سٲری۔ ٲنہٕ خانن اندر بسان سٲری۔ ٲنہٕ خانن اندر بسان سٲری، کتھ کنن ہٕنٛز مگر کران سٲری۔ کتھ کنن ہٕنٛز مگر کران سٲری۔ ٲنہٕ خانن اندر بسان سٲری۔ ساز وایان الگ الگ دُنیا۔ ساز وایان الگ الگ دُنیا۔ بٲتھ چونُے مگر گٮ۪وان سٲری۔ بٲتھ چونُے مگر گٮ۪وان سٲری۔ ٲنہٕ خانن اندر بسان سٲری۔ کتھ کنن ہٕنٛز مگر کران سٲری۔ ساز وایان الگ الگ دُنیا۔ بٲتھ چونُے مگر گٮ۪وان سٲری۔ ساسہٕ منٛز کٲنٛسہِ بس ننا تعبیٖر۔ ساسہٕ منٛز کٲنٛسہِ بس ننا تعبیٖر۔ خواب چشمن اندر تھاوان سٲری۔ خواب چشمن اندر تھاوان سٲری۔ ساز وایان الگ الگ دُنیا۔ بٲتھ چونُے مگر گٮ۪وان سٲری۔ ساسہٕ منٛز کٲنٛسہِ بس ننا تعبیٖر۔ خواب چشمن اندر تھاوان سٲری۔ کٲنٛسہِ کوٗرِتھ چھُ دِل تہٕ کٲنٛسہِ جگر۔ کٲنٛسہِ کوٗرِتھ چھُ دِل تہٕ کٲنٛسہِ جگر۔ سانہِ ریٚشوارِ منٛز ودان سٲری۔ سانہِ ریٚشوارِ منٛز ودان سٲری۔ ساسہٕ منٛز کٲنٛسہِ بس ننا تعبیٖر۔ خواب چشمن اندر تھاوان سٲری۔ کٲنٛسہِ کوٗرِتھ چھُ دِل تہٕ کٲنٛسہِ جگر۔ سانہِ ریٚشوارِ منٛز ودان سٲری۔ ٲنتھ روٚستی پھۄلان چھُ گُل چمنس۔ ٲنتھ روٚستی پھۄلان چھُ گُل چمنس۔ ٲنتھ روٚستی پھۄلان چھُ گُل چمنس۔ ہردٕ برونٛٹھٕے مگر ہران سٲری۔ ہردٕ برونٛٹھٕے مگر ہران سٲری۔ ٲخری شعر کہِ نیٚبرٕ سارٮ۪ن، نیٚبرٕ سارٮ۪ن چھِ چشمہٕ آبٕے آب۔ نیٚبرٕ سارٮ۪ن چھِ چشمہٕ آبٕے آب۔ أنٛدرٕ شیدا چھِ زن دزان سٲری۔ أنٛدرٕ شیدا چھِ زن دزان سٲری۔ ٲنہٕ خانن اندر بسان سٲری۔ کتھ کنن ہٕنٛز مگر کران سٲری۔ شُکریہ۔